آداب بچو، بہ تہ خوش آمدید کران، مے پور پور امید ز تھی اسو تو بیس فیملی تھی سوری اسو وار پٹھ ولیو آج پرو اس ہر کراؤت ہر کراؤت کت ونان ہر کراؤت گو ایڈورب اس امچ ڈیفنیشن ہر کراؤت گو سہ کھ لفظ اس کراؤت یا باوت باوت کران یا یمن ہن انداز یعنی وقت جائے ہاوی مثلاً سو واتی یور تیر یت لفظس مز لفظ تیر یوزن چھ یہ ہر کراؤت یعنی یہ ایڈورب ہر کراؤت گو سہ کھ لفظ اس کراؤت یا باوت کراؤت گو ورب باوت گو ایڈجیکٹو کراؤت یا باوت باوت کران آسے یا یمن ہند انداز وقت یا جائے ہاوی مثلاً سہ واتی یور تیر تیر لفظ ات مز ہر کراؤت اتھے پہ اشرف دراو گرے سلے یت جملس مز اشرف دراو گرے سلے ات مز سلے لفظ اس زن ہر کراؤت اتھے پہ دریاوس آب پکان حکہ یت مز اس زن حکہ لفظ یہ دریاو یعنی اکہ ناوت باوت کران سہ کم طریقہ پکان تمیک ترائے کیا انداز کیا لہذا حکہ لفظ زن یہ ہر کراؤت اتھے پہ ان جملن مز تیر سلے حکہ یم لفظ زن ہر کراؤت ہر کراؤت ہند قسم ہر کراؤت اس زن سہ ترین قسمن ہند اکس ونان ساد ہر کراؤت بیس ونان رلاون ہر کراؤت بیس ونان سوال ہر کراؤت اس زن ساد ہر کراؤت تک ونان انگریزس مز سمپل ایڈورب رلاون ہر کراؤت ریلیٹو ایڈورب تو سوال ہر کراؤت یعنی انٹروگیٹو ایڈورب گڈنیس پرو ساد ہر کراؤت کت ونان معنی کے لحاظ ساد ہر کراؤت ست قسم گڈنیک اس زن سہ وقت ہر کراؤت ایڈوربس آف ٹائم ایڈوربس آف ٹائم یمن ہر کراؤت مز وقت باوت آسان اس زن گڈنیک وقت وقت ہر کراؤت ایڈوربس آف ٹائم یمن مز وقت باوت آسان مثلاً آز پگہ اوتر رات افضل وات آز گو وقت کت افضل وات آز آز لفظ ات مز ایڈورب آف ٹائم اتھے پہ یمو پگہ واتو پگہ اور تو یہ تیر تو لہذا ام لفظ اس ہاوان ام ہسا ایڈوربس آف ایڈوربس آف ٹائم دوم جائے ہند ہر کراؤت ایڈوربس آف پلیس یمن ہر کراؤتن مز جائے ہن باوت آسان یت مز جائے ہن کت آسان یت ساری پران تت ساری ژھپ کرت بہت کت ژور گمت یہ تتہ کت تم لفظ یمن مزن یم زن اس ہر کراؤت یہ زن جائے ہن باوت کران یت تت کت لہذا یم ایڈوربس آف پلیس یم لفظ ساری ہر کراؤت یت تت کت ہت اندر نبر بن ہر نزدیک دور پٹھ برہ وغیرہ تریم یوزن ات سہ گو گرز ہر کراؤت ایڈوربس آف ٹائم ایڈوربس آف نمبر گرز ہر کراؤت یم ہر کراؤت تعداد ہاوان مثلاً اکہ پھر دوی پھر دوبارہ کن وز بیمیشہ
ژوٗرِم مٮ۪قدار ہُر کرٛاوُٹ ایڈوٲبٕز آف کانٹِٹی کانٹِٹی مٮ۪قدار ہُر کرٛاوُٹ ایڈوٲبٕز آف کانٹِٹی یِم ہُر کرٛاوُٹ چھِ جُملَس منٛز مٮ۪قدارٕچ باوَتھ کَران مثلاً واریاہ سٮ۪ٹھاہ کَمٕے سورُے اَلہٕ پَلہٕ ترٛایہِ ہُر کرٛاوُٹ ایڈوٲبٕز آف مینَر یِمو ہُر کرٛاوتہِ سۭتۍ چھِ لفظَس منٛز ترٛاے طور طٔریٖقہٕ اَتوار برونٛہہ کُن یِوان مثلاً جان پٲٹھۍ وُلٹہٕ پٲٹھۍ ؤلۍ ؤلۍ شیٚیِم وجہِکۍ ہُر کرٛاوٕتۍ یِم ہُر کرٛاوٕتۍ چھِ کیٛازِ سوال کِس جوابَس منٛز بحثَس یِوان وجہِکۍ ہُر کرٛاوٕتۍ چھِ کیٛازِ سوال کِس یُس زَن أسۍ سوال کَران چھِ کیٛازِ تَمہِ کِس جوابَس منٛز چھِ یِم یِوان مثلاً لِہذا تیٚلہِ اَوَے اَو کِنۍ سٔتِم یَکرٲرۍ تہٕ نَکٲرۍ ہُر کرٛاوٕتۍ ایڈوٲبٕز آف ایفرمیشَن اینڈ نگیشَن یِم چھِ یَکرٲرۍ تہٕ نَکٲرۍ ہُر کرٛاوٕتۍ مثلاً بے شَک پٔزۍ پٲٹھۍ اَوٕ نہ یا نا وغٲر یِم لفظ چھِ تِم بے شَک پٔزۍ پٲٹھۍ اَوٕ نہ نا یِم لفظ چھِ تِم یِمَن أسۍ یِم أسۍ اِستعمال چھِ کَران یَکرٲرۍ تہٕ نَکٲرۍ ہُر کرٛاوٕتۍ تہٕ بیٛاکھ یُس زَن اَتھ قٕسٕم چھُ سُہ چھُ رَلاونٕکۍ ہُر کرٛاوٕتۍ رِلیٹِو ایڈوٲرٕبز یِم ہُر کرٛاوٕتۍ چھِ ہُر کرٛاوتٕکۍ جُزَن تہٕ خصوٗصی جُزَن درمیان رِشتہٕ پٲدٕ کَران مثلاً بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ زِ سُہ کیٛازِ چھُ ژیٖرۍ یِوان لفظ کیٛازِ چھُ اَتھ منٛز یُس زَن اَسہِ رَلاوُن ہُر کرٛاوُت بحثیت رَلاوُن ہُر کرٛاوُت اِستعمال کَران چھِ یِتھَے پٲٹھۍ چھِ مےٚ کَتہِ چھےٚ پَتہ سُہ کوٚت اوس گوٚمُت کیٛازِ لفظ کِس جوابَس منٛز چھُ یِوان یہِ مےٚ کَتہِ چھےٚ پَتہ سُہ کوٚت چھُ گوٚمُت أسۍ کَرو سوال سُہ کوٚت چھُ گوٚمُت جواب دِنہٕ وول وَنہِ مےٚ کَتہِ چھےٚ پَتہ سُہ کوٚت چھُ گوٚمُت یِمَن جُملَن منٛز چھُ کیٛازِ تہٕ کوٚت لفظ یِم زَن اَسہِ یِم کرٛاوٕتۍ چھِ مگر کَم کرٛاوٕتۍ چھِ یِم چھِ رَلاونٕکۍ ہُر کرٛاوٕتۍ اَمہِ پَتہٕ چھِ بیٛاکھ یُس زَن قٕسٕم چھُ اَتھ سوٲلۍ ہُر کرٛاوٕتۍ اِنٹَروگیٹِو ایڈوٲرٕبز یِم ہُر کرٛاوٕتۍ چھِ سوال پرٛژھنَس باپَتھ وَرتاونہٕ یِوان مثلاً سُہ کیُتھ چھُ بولان اَکھ کَر آو افضل کَتہِ چھُ روزان یِمَن جُملَن منٛز چھُ کیُتھ کَر کَتہِ یِم چھِ سوٲلۍ ہُر کرٛاوٕتۍ سُہ کَتہِ چھُ سُہ کیُتھ چھُ بولان اکرم کَر آو افضل کَتہِ چھُ روزان یِمَن جُملَن منٛز چھُ کیُتھ کَر تہٕ کَتہِ سوٲلۍ ہُر کرٛاوٕتۍ یِم چھِ سوال پرٛژھنَس منٛز اَسہِ بکار لگان تہٕ لِہذا آز کیٛاہ پوٚر اَسہِ آز کوٚر اَسہِ یَتھ کلاسَس منٛز ایڈوٲرٕب یَتھ زَن ہُر کرٛاوُت وَنان چھِ بیٚیہِ پٔر اَسہِ ایڈوٲرٕبٕکۍ قٕسٕم اَسہِ ووٚن ایڈوٲرٕب چھِ ترٛٮ۪ن قٕسمَن ہُنٛد آسان سادٕ ہُر کرٛاوُت رَلاوُن ہُر کرٛاوُت تہٕ سوٲلۍ ہُر کرٛاوُت تہٕ اَمہِ پَتہٕ ووٚن اَسہِ یُس زَن سادٕ ہُر کرٛاوُت آسان چھُ معنِکۍ لِحاظ چھِ تَتھ کیٚنٛہہ قٕسٕم سَتھ قٕسٕم چھِس گۄڈنِکُے چھُ وقتٕکۍ ہُر کرٛاوٕتۍ دوٚیِم چھِ جایہِ ہِنٛدۍ ہُر کرٛاوٕتۍ ترٛیٚیِم چھُس گرٛنٛز ہُر کرٛاوُت ژوٗرِم مٮ۪قدار ہُر کرٛاوُت پوٗنٛژِم ترٛایہِ ہُر کرٛاوُت شیٚیِم وجہِکۍ ہُر کرٛاوُت تہٕ سٔتِم گوٚژھ یَکرٲرۍ تہٕ نَکٲرۍ ہُر کرٛاوُت تہٕ یُس زَن اَمیُک بیٛاکھ قٕسٕم چھُ رَلاونٕکۍ ہُر کرٛاوٕتۍ تہٕ بیٛاکھ یُس زَن ٲخٕر چھُس سُہ چھُ سوٲلۍ ہُر کرٛاوُت اَچھا پوٚروا مےٚ تہٕ اَسہِ سَمٕجھ آمُت شُکریہ.